اگر تُہۍ یَتھ چینلہِ پٮ۪ٹھ نٔے چھِو، تیٚلہِ کٔرِو یہِ چینل گۄڈٕ سبسکرایب، بیٚیہِ دبٲیِو اَتھ یہِ بیل آیکَنَس پٮ۪ٹھ کلِک، تاکہِ تۄہہِ مِلیو لیٹسٹ ویڈیوَن ہٕنٛز اپڈیٹ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم ٹاٹھیو بچو تُہۍ ٲسِو اصل پٲٹھۍ، اللہ تعالیٰ تھٲینو صحت و سلامت۔ آز چھِ أسۍ ٲٹھمہِ جمٲژ ہُنٛد بیٛاکھ سبق ہٮ۪تھ آمٕتۍ، یَتھ زَن ناو چھُ نستہِ پھپھٔج۔ ؤلِو وٕچھو أسۍ اَتھ سبقَس منٛز کیٛاہ چھُ۔ یِم ٲسۍ باگٕنۍ جوگہ، أکِس اوس ناو حبہٕ تہٕ بیٚیِس نبہٕ۔ نبہٕ اوس سیٚدٕ ہول تہٕ قٲفل۔ سُہ اوس اجی مٮ۪نٛگہِ ٹوٗپۍ تھاوان۔ حبہٕ اوس ظریٖف تہٕ جکھن وول۔ گرس منٛز اوسُکھ دۄہے داندٕ وزُن آسان۔ نبہٕ اوس نہٕ حبٕنۍ کانٛہہ کتھٕے مانان۔ بچو، تۄہہِ آسیو ییٚتٮ۪ن سمجھ آمُت، یہِ چھُ واریاہ آسان کٲشُر۔ ؤلِو بہٕ وَنو تُہنٛدِ موٗجوٗب اَمیُک معنی تہِ سۭتۍ سۭتۍ۔ یِم ٲسۍ بٲے زٕ، أکِس اوس ناو حبہٕ تہٕ بیٚکِس اوس ناو نبہٕ۔ نبہٕ یُس اوس، سُہ اوس سیٚدٕ ہول، سُہ اوس اجی مٮ۪نٛگہِ ٹوٗپۍ تھاوان۔ حبہٕ یُس اوس، سُہ اوس جکھن وول، سُہ اوس محنتی اِنسان۔ گرس منٛز یِمن اوس دۄہے آسان داندٕ وزُن، مطلب لڑٲے ٲس اَتہِ آسان چلان۔ نبہٕ اوس نہٕ حبٕنۍ، یہِ اوس نہٕ زٕہٕنۍ أمۍ سٕنٛز کٕہٕنۍ کتھ مانان۔ بچو، کُس اوس یُس نہٕ کتھٕے اوس مانان؟ سُہ اوس نبہٕ۔ ؤلِو پکو برٛونٛہہ۔ ٲخٕر پیوکھ بیوٚن بیوٚن نیرُن۔ بیوٚن بیوٚن گوٚو الگ الگ۔ ٲخٕر گوٚو اکھ بوے بیٚکِس بٲیِس نِش الگ، یِم بیٖٹھۍ الگ الگ۔ حبہٕ لوٚگ رٕتۍ پٲٹھۍ گرٕ کرنہِ، اما پوٚز نبس وول شِکسن نال۔ یُس زن حبہٕ اوس، تٔمۍ سنبھول پنُن گرٕ اصل پٲٹھۍ، لیکن اما پوٚز یُس زن یہِ نبہٕ اوس، أمِس وول شِکسن نال، یہِ ووت نہٕ کُنی چیٖزس۔ ییٚلہِ وۄٹھُن مۄٹھُن سۄمبہٕ انِمہٕ تہٕ بیوٗٹھُس نہٕ، تہٕ گوٚو أکِس خۄجس نِش۔ ییٚلہِ نہٕ أمِس کِہیٖنۍ اوس وۄنۍ گژھان، یہِ گوٚو أکِس خۄجس نِش، خۄجہِ صٲبس نِش، تٔمِس ووٚنُن۔ کیٛاہ ووٚننس؟ ؤلِو وٕچھو۔ دوٚپنس، "خۄجہِ صٲب، شوٹھ رٹن طلبس، مطلب مےٚ رٹہٕ پانس نِش، بہٕ کرے خدمتا، خدمتا کرہے، بہٕ کرے چٲنۍ خدمت، مےٚ تھاو پانس نِش موہنیوٗ پٲٹھۍ۔" خۄجن دوٚپُس، "مےٚ چھُ موہنیوٗ ضروٗرت، مگر مےٚ گژھِ سُہ موہنیوٗ آسُن ییٚمِس نہٕ زانٛہہ ژکھ کھسہِ۔ ییٚمہِ ساتہٕ ژکھ کھسٮ۪س، تَمہِ ساتہٕ ژٹس بہٕ نس۔" أمۍ کیٛاہ ووٚن؟ خۄجہِ صٲبن کیٛاہ ووٚن أمِس؟ دوٚپنس، "مےٚ گژھِ سُہ موہنیوٗ آسُن ییٚمِس نہٕ زانٛہہ ایٖگو ہٲرٹ گژھِ۔" سُہ وَنہِ، "مےٚ گوٚو ایٖگو ہٲرٹ۔" ژکھ چھُ اَکہِ حساب ایٖگو یِوان ماننہٕ۔ أمۍ کیٛازِ ووٚن مےٚ یہِ کَتھ؟ أمِس گژھِ نہٕ یہِ برداش کینٛہہ۔ أمۍ ووٚن خۄجن گۄڈَے أمِس، "بہٕ یہِ وَنے ژےٚ، ژےٚ چھُے سُہ مانُن، ژٕ گژھکھ نہٕ مےٚ پگاہ وَنُن یہِ ہُہ باقٕے قٕصہٕ۔ اگر ژےٚ ووٚنُتھ کینٛہہ، تَمی ساتہٕ ژھٕنے بہٕ نَس ژٔٹِتھ چٲنۍ۔" نبن دوٚپُس، "مےٚ حض چھِ یہِ شرط منظوٗر۔" خۄجن کوٚرُس طلب مُقرر تہٕ بیوٗٹھ نبہٕ موہنیوٗ گٔری کرنہِ۔ یِمن گٔے یہِ ڈیٖل اوکے، یِمو ووٚن پانہٕ ؤنۍ، گٔے یِم دۄنوَے آمادہ تہٕ یِمو ووٚن، "چلو ٹھیٖک چھُ۔" وۄنۍ گوٚو یہِ أمۍ سُنٛد، یہِ زن أمۍ ووٚن، "بہٕ بیٚہمَے ژےٚ نِش"، أمۍ تہِ مون، ہُمۍ تہِ مون، وۄنۍ چھُ یہِ أمۍ سٕنٛز خدمت کرنس تیار۔ پگاہ درٛاو نبہٕ داند جوگہ ہٮ۪تھ زٔمیٖن واینہِ۔ تۄہہِ چھےٚ پَیی، آز چھِ ٹرٛیکٹر وَسان زٔمیٖنَن منٛز، گۄڈٕ ٲسۍ وَسان داند، تِم ٲسۍ زٔمیٖن کھَنان۔ وٕنہِ چھِ کُنہِ کُنہِ جایہِ تِم وایان، مگر آز چھِ ٹیکنالجی، آز چھِ دۄہ کھۄتہٕ دۄہ مٔشیٖن یِوان واینہٕ۔ شامَن آو تھٔکِتھ ژھیٚنِتھ تہٕ ترٛٲوٕن لَر۔ شامَس چھِ پَیی، دۄہَس کٔر أمۍ محنت، وۄنۍ آسہِ نہٕ أمِس ہٮ۪کتھا کِہیٖنۍ، یہِ پیوٚو، یہِ شوٚنٛگ اَکہِ حساب۔ بِچارَس حٲل ما ٲسٕس؟ أمِس ما اوس تَکہِ عادت زانٛہہ؟ یہِ اوس آسان مَزٕ سان بِہِتھ، یہِ اوس کھٮ۪نَس سۭتۍ مشغوٗل آسان۔ ژَکہِ اوس نا بیٚہوال، بیٚہمنٛڈ ٲس نا أمِس ژامٕژ ژَکہِ۔ اَوٕ سبہٕ اوسُس انٛگ انٛگ دۄکھان۔ کیٛاہ اَمہِ چیٖزٕ سۭتۍ کیٛاہ گوٚو؟ تُہۍ تہِ پانہٕ، أسۍ نِمو منٛزٕ پنٛنی ایٚگزامپٕل، أسۍ چھِ آسان، أسۍ چھِنہٕ ایٚگزرسایز کنٹِنیوٗ کران کینٛہہ۔ پَتہٕ چھِ أسۍ کُنہِ دۄہ گِنٛدنہِ گژھان، اَسہِ چھُ آسان تَمہِ دۄہ شامَس یا اَکھ دۄہ پَتہٕ باڈی پین فُل۔ تی گوٚو أمِس تہِ، أمِس اوس اَکھ اَکھ انٛگ باڈی ہُنٛد پارٹ، سُہ اوس أمِس، تَتھ منٛز ٲس أمِس پین۔ پگاہ ییٚلہِ داند ہٮ۪تھ بیٚیہِ درٛاو، خۄجَن دوٚپُس، وۄنۍ گوٚو اَکھ دۄہ، دوٚیمہِ دۄہ تہِ چھُ أمِس گژھُن۔ أمِس ووٚن خۄجَن أتھۍ سۭتۍ اَکھ چیٖزا، کیٛاہ ووٚننَس؟ دوٚپنَس، "شامَن أنۍزِ کھٮ۪ن چٮ۪ن تہٕ زالُن تورَے۔" دوٚپنَس، "اَکھ أنۍزِ کھٮ۪نُک سامان، بیٚیہِ یہِ زالو أسۍ، یَتھ پٮ۪ٹھ زالو، لایِک گۄڈٕنِکۍ زمانہٕ ٲسۍ اَنان جنٛگلہٕ پٮ۪ٹھ لٔکٕر تہٕ سۄے ٲسۍ زالان پَتہٕ۔ سُہ أنۍ زِ پانسٕے سۭتۍ۔ نَبہٕ آو شامَن، نَبہٕ آو شامَن ژھروٕے اَتھو واپَس۔ أمِس اوس نہٕ اَتھَن منٛز کِہیٖنۍ، یہِ آو یِتھَے پٲٹھۍ واپَس۔ خۄجَن ووٚنُس، "کھٮ۪ن چٮ۪ن تہٕ زالُن اوٚنتھا؟" نَبَن ووٚنُس۔ أمۍ ووٚن خۄجَن أمِس، "ژےٚ اوٚنتھا پانَس سۭتۍ یہِ مےٚ صُبحٲے ووٚنمَے؟" دوٚپنَس۔ وۄنۍ کیٛاہ ووٚن نَبَن؟ ؤلِو وٕچھو۔ نَبَن ووٚنُس، "اَہَن حظ۔" تہٕ خۄجہِ صٲب، دانٛد وایان وایان کَتہِ اَنہٕ ہا بہٕ یِم چیٖز؟ بہٕ ہے دانٛد اوسُس دۄہَس وایان، زٔمیٖنٕے اوسُس دۄہَس کھَنان، بہٕ کَتہِ اَنہٕ ہا یِم چیٖز؟ "ژٕ کُس ظُلما چھُکھ یہِ کَران؟" دوٚپنَس، "ژےٚ کُس ظُلما کوٚرُتھ؟ ژٕ چھُکھ مےٚ زیادٕ کٲم دِوان، یہِ کَتہِ چھُ پاسِبٕل؟ بہٕ کَتہِ ہٮ۪کہٕ یہِ کٔرِتھ؟" خۄجہِ، "گوٚو نا ژےٚ کھٔژٕے ژَکھ؟" خۄجَن کیٛاہ ووٚننَس؟ مطلب، ژےٚ کھوٚتُے، ژےٚ آیی ژَکھ میٛٲنۍ یہِ کٲم وَنٕنۍ۔ نَبہٕ، "یہِ چھُ ژَکہِ لایقٕے۔" دوٚپنَس، "یہِ چھُ اَمی لایق، ژٕ کیٛاہ چھُکھ مےٚ وَنان؟ ژٕ چھُکھ مےٚ وَنان ہۄ کٲم تہِ مۄکلاو، یہِ کٲم تہِ مۄکلاو، یہِ نہ حظ چھُنہٕ پاسِبٕل کینٛہہ۔ ٲخٕر اِنصاف تہِ چھا کانٛہہ چیٖزا؟ اِنصاف چھا کانٛہہ چیٖزا کِنہٕ نہ؟ ژٕ چھُکھ ظُلمٕے یوت کَران مےٚ پٮ۪ٹھ۔" نَبَن ووٚنُس، نَبَس آیہِ زبان، تٔمۍ ووٚننَس یہِ کَتھ۔ خۄجہِ، "گوٚو ژےٚ مونُتھ، ژےٚ کھٔژٕے ژَکھ؟" یہِ وَنان وَنٲنی ووٚتھ تھوٚد تہٕ ژٔٹٕن نَبَس نَس۔ یُتھُے خۄجَن ووٚن أمِس، مطلب، ژےٚ مونُتھ، ژےٚ کھٔژٕے ژَکھ، یی وَنان وَنان ووٚتھ خۄجہِ صٲب تھوٚد، أمۍ ژھٕن أمِس نَس ژٔٹِتھ بِچارَس۔ نَبَس روٗز بٕتھِس پٮ۪ٹھ صرف نستہِ پھپٕچ، مطلب، أمِس روٗز اَتہِ أڈجی یٲژ، بیٚیہِ نہٕ کِہیٖنۍ، نَس ژھٕنٕکھ ژٔٹِتھ۔ نَبہٕ ووٚتھ دَوان دَوان گَرٕ۔ یہِ ووٚتھ وۄنۍ اَتہِ جلدی جلدی۔ حبَن ییٚلہِ تَس سُنٛد یہِ حالہِ بد بوٗز تہٕ درٛاو خۄجَس اِنتقام ہیٚنہِ۔ مطلب، أمِس اوس ٲخٕر یہِ پَننُے بوے۔ ییٚلہِ أمۍ سُنٛد یہِ حال وُچھ أمۍ، أمۍ سُنٛد بوے ووٚتھ، سُہ درٛاو أمِس بدلہٕ ہیٚنہِ۔ اِنتقام گوٚو بدلہٕ۔ خۄجَس کوٚرُن نہٕ شکھٕے زِ شوٹھ چھُ نَبَس بوے۔ أمۍ کوٚر نہٕ أمِس شکھٕے۔ کانٛہہ چھُنہ گژھان پَتہٕ الگٕے پٲٹھۍ، وَلہٕ بہٕ ہاوٕ أمِس وۄنۍ مَزٕ، چکھاوُس۔ یہِ تہِ گوٚو أمِس، مگر أمۍ ووٚن نہٕ أمِس کہِ بہٕ چھُسے ییٚمِس بوے۔ أمۍ دیُت نہٕ أمِس باسنَے۔ خۄجَن روٚٹ وۄنۍ حبہٕ طلبَس تہٕ شرط روٗد زِ دۄہَس کٲم کٔرِتھ شامَن کھٮ۪ن چٮ۪ن تہٕ زالُن اَنُن۔ وۄنۍ روٚٹ أمۍ أمۍ سُنٛد بوے یِہوٚے کامہِ یِتھَے پٲٹھۍ، تہٕ یِمَن یہِ آپَس منٛز پانہٕ ؤنۍ اوس گوٚمُت شرط، تہٕ سۄ تہِ گٔے اوکے۔ تَتھ منٛز چھُنہٕ کانٛہہ، دوٚپنَس، "اَدٕ سا، بہٕ اَنہٕ شامَس زالُن تہِ تہٕ کھٮ۪ن چٮ۪ن تہِ۔" بیٚیہِ اگر حبَس ژَکھ کھَسہِ، تَس تہِ یی نَس ژَٹنہٕ۔ یِتھ پٲٹھۍ ہُمِس نَبَس ٲس نَس ژَٹٕنۍ، تِتھَے پٲٹھۍ ہٮ۪کَن حبَس تہِ نَس ژٔٹِتھ۔ یہِ چھِ باضٲبطہٕ شرط آمٕژ ماننہٕ۔ حبَن ووٚن خۄجَس، "خۄجہِ صٲب، مےٚ حظ چھےٚ یِتھَے۔" حبَن ووٚن خۄجَس، "خۄجہِ صٲب، مےٚ حظ چھِ یِتھَے فی رژھا اکھ۔ شامن آسہٕ بہٕ کھٮ۪ن چٮ۪ن تہٕ زالُن اَنان، مگر اَسہِ دۄیو منٛز ییٚمِس أکِس ژکھ کھسہِ، تٔمِس ژَٹو نَس۔" وۄنۍ ووٚن حبَن تہِ أمِس، دوٚپنَس، "بہٕ حظ اَنہٕ یِم چیٖز، مگر اَسہِ دۄیو منٛز ییٚمِس ژکھ کھسہِ، تٔمِس ژَٹو أسۍ نَس۔" أمِس اوس ژَکہِ بدلہٕ نیُن، تۄہہِ چھےٚ پَیی، یہِ چھُ آمُت بٲے سُنٛد اِنتقام ہیٚنہِ، یہِ ما بیٚہہِ ہا یِتھ پٲٹھۍ، أمِس تہِ چھُ کینٛہہ نَتہٕ کینٛہہ پَنُن دٮ۪ماغ چلاوُن۔ "مےٚ کھسہِ تہٕ ژٕ ژٔٹۍ زٮ۪م نَس، ژےٚ کھسی تہٕ بہٕ ژَٹَے نَس۔" خۄجَن مانیو نہٕ گۄڈٕ، مگر ٲخٕر مونُن یہِ سوٗنٛچِتھ زِ بہٕ ژَٹہٕ أمِس گۄڈٕنِکی دۄہ نَس تہٕ مےٚ کیٛاہ نۄقصان چھُ؟ خۄجَن مانیو نہٕ گۄڈٕ کِہیٖنۍ، تٔمِس اوس تھوڑا باسان، مگر تٔمۍ سوٗنٛچ پَتہٕ، تٔمۍ ووٚن، "یُتھُے یہِ گۄڈٕنِکی دۄہ یی، بہٕ ژھٕنہٕ أمِس گۄڈٕنِکی دۄہ نَس ژٔٹِتھ تہٕ مےٚ تام واتہِ نہٕ کَتھٕے۔" پگاہ ییٚلہِ حبہٕ دانٛد ہٮ۪تھ کھہَس کُن درٛاو، خۄجَن دوٚپُس، "مےٚ چھی تیٖر زٕ پانٛژھ، یِم تہِ نِتَکھ اوٗرۍ۔" دوٚپنَس، "مےٚ چھی تھوڑا کَٹھ تہِ، یِم تہِ نِتَکھ پانَس سۭتۍ اوٗرۍ۔ دانٛد تہِ وایَکھ تہٕ تیٖرَن تہِ دِکھ نظرا نظرا۔" دوٚپنَس، "ہُم تہِ وایَکھ ہُپٲرۍ، یَپٲرۍ تھاوَکھ یِمَن تہِ نظر نظر، کوٚڑُن تھکھا۔" پَتہٕ گوٚو تہٕ مورُن کَٹھا اَکھ، أمۍ ژھُن اَکھ کَٹھ أتھی مٲرِتھ۔ سُہ کٔمۍ سُنٛد اوس؟ خۄجُن۔ اَلہٕ بٲنۍ پھٕٹرٲوٕن تہٕ کٔرٕن۔ اَلہٕ بٲنۍ یۄس ٲس ہُمن لٲگِتھ، یہِ چھِ آسان اکھ اَلہٕ بٲنۍ لٔکٕر، یۄس ہُمن چھِ آسان لٲگِتھ، کیٛاہ چھِ اَتھ وَنان، یِم ٲسۍ نِمٕتۍ دانٛد واینہِ، تِمنٕے چھِ آسان سۄ لٲگِتھ۔ أمۍ ژھٕن سُے پھٕٹرٲیِتھ، تٔتھۍ بَنووُن زیُن، یُس أمِس شامَس پانَس سۭتۍ نیُن اوس، زِنۍ گٲڑۍ پانَس سۭتۍ اوسُس نیُن۔ بانَس أکِس منٛز تُلُن آبہٕ سیٖر تہٕ درٛاو واپس۔ أمۍ تُل أکِس بانَس منٛز آب تہٕ ژوٚل پَنُن یوٚت خۄجَس نِش واتُن اوسُس۔ خۄجہِ، اوٚنتھٕ ژےٚ کھٮ۪ن چٮ۪ن تہٕ زالُن؟ حبہٕ، اہن حض، کَٹھ اوٚنمَے مٲرِتھ، اَلہٕ بٲنۍ أنمَے پھٕٹرٲوِتھ تہٕ آب اوٚنمَے کۄلہِ ہُنٛد۔ خۄجَن ووٚنُس دَنٛدَس تَل اوٚنٛگُج تھٲوِتھ، بَڑٕ عجیٖب موٚہنیوٗ چھُکھ ژٕ۔ أمِس کیٛاہ گوٚو؟ شاک۔ أمۍ کوٚر أمۍ سٕنٛدسٕے سامانَس سۭتۍ گِنٛدُن۔ أمِس گوٚو شاک، أمۍ تھوٚو اوٚنٛگُج دَنٛدَس تَل تہٕ ووٚننَس، کیٛاہ ووٚننَس؟ دوٚپنَس، ژٕ چھُکھ عجیٖب موٚہنیوٗ۔ حبہٕ، خۄجہِ سٕنٛز کَتھ ژٔٹِتھ، گوٚو میٲنِس کاغس پٮ۪ٹھ کھٔژٕے ژےٚ ژَکھ۔ دوٚپنَس، ژےٚ کھٔژٕے، یۄس مےٚ کٲم کٔر، ژےٚ کھٔژٕے اَتھ پٮ۪ٹھ ژَکھ تیٚلہِ؟ نہ نہ، ژَکھ کھٔژٕم نہٕ، مگر یِتھیو کارو سۭتۍ ہے مےٚ گرٕ وٲران گژھِ۔ خۄجَن ووٚنُس۔ حبن ووٚنُس اَسان اَسان، نہ حض، مےٚ دوٚپ ژےٚ ما کھٔژٕے ژَکھ؟ گرٕ بجا تھاوُن گٔے میٛٲنۍ کٲم۔ دوٚپنَس، مےٚ باسیو ژےٚ ما کھٔژٕے ژَکھ، ژٕ ما ہےٚ ٹٮ۪نشَن، چون گرٕ تھاوٕ بہٕ سلامت۔ ژٕ ما ہےٚ ٹٮ۪نشَن، چون گرٕ تھاوٕ بہٕ سلامت۔ حبہٕ لوٚگ وۄنۍ خۄجَس پوٗرٕ پٲٹھۍ پَتہٕ۔ أمِس اوس مِشن، یہِ اوس آمتُے سوٗنٛچِتھ، مےٚ کیٛاہ چھِ کٲم اَصلی۔ یہِ ما اوس أمِس موٚہنیوٗ بَننہِ آمُت، أمِس اوس پَنُن مکان اَصٕل پٲٹھۍ، یہِ اوس پَنُن زِندگی پَکناوان اَصٕل پٲٹھۍ۔ أمِس اوس ژَکہِ بٲے سُنٛد بدلہٕ نیُن۔ گرا لوٚگ پیوٚن پرٛاٹنہِ، گرا ہیٚتِنۍ بانہٕ پھٕٹراوٕنۍ۔ شۄنٛگنہٕ وِزِ لوگ کٲم کرنہِ تہٕ کامہِ وِزِ شۄنٛگنہِ۔ أمۍ ژھُن سٲرسٕے تعلُق پٮ۪ٹھٕے کٔرِتھ۔ یہِ اوس شۄنٛگنہٕ وِزِ ہُشار بیٚہوان کٲم کرنہِ، کامہِ وِزِ اوس شۄنٛگان۔ خۄجہِ اوس زورے جِگر کٔرِتھ۔ تٔمِس اوس، مگر تٔمِس تہِ اوس پننہِ جایہِ تھاوُن سیلف کنٹرول، تِکیٛازِ تٔمِس گژھِ ہا نتہٕ، تٔمِس یی ہا نَتھ ژَٹنہٕ۔ کٔمِس حض؟ خۄجَس۔ اس لیے اوس سُہ وۄنۍ پانَس تھٲیِتھ ژھۄپَے بیٚہنٲیِتھ۔ پرٛٮ۪تھ وِزِ اوس حبس دَپان، مےٚ چھے نہٕ ژَکھ کھژان، مےٚ چھے نہٕ ژَکھ کھژان۔ اَکہِ دۄہ دستار پِلناوان پِلناوان حبن خۄجَس ترٛوٚک۔ أمۍ کوٚر أمِس پِنٛچ۔ خۄجَس آو جانہِ منَس پٮ۪ٹھ تہٕ دوٚپنَس، ژٕ چھُکھ نہٕ پنٛنٮ۪ن جامَن منٛز، ژےٚ چھُے نہٕ دٮ۪ماغ سیٹ، ژٕ چھُکھ نہٕ پنٛنٮ۪ن جامَن منٛز، بَلاے چھے کھۄرَن تَل وٲژمٕژ۔ کیٛاہ ووٚننَس؟ دوٚپنَس، ژےٚ چھے بَلاے، ژےٚ سۭتۍ ہٮ۪کَے بہٕ کینٛہہ تہِ کٔرِتھ۔ یہِ کٔمۍ ووٚن أمِس؟ خۄجَن۔ اہن حض، تہٕ مےٚ کیٛاہ زَن، اہن حض، تہٕ مےٚ کیٛاہ زَن کوٚر؟ گوٚو ژےٚ کھٔژٕے ژَکھ۔ حبن ووٚنُس دٔر جواب۔ یُتھُے أمۍ خۄجَن أمِس یِم چیٖز ؤنۍ، حبن ووٚننَس أتھۍ سۭتی، مطلب، مےٚ کیٛاہ کوٚر؟ مطلب، اَمیُک مطلب، ژےٚ کھٔژٕے ژَکھ۔ نہ، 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 ژَکھ کھٔژٕم نہٕ، مگر ژٕ چھُکھ کران تہِ تٔتھۍ لایق۔ خۄجَن ووٚنُس۔ گوٚو نا، ژےٚ چھے ژَکھ کھٔژمٕژ، حبن ووٚنُس۔ خۄجَن ووٚن أمِس اَتھ جوابَس منٛز، دوٚپنَس، نہ، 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 مےٚ کھٔژ نہٕ ژَکھ کینٛہہ، مگر ژٕ چھُکھ تِمَے کامہِ کران، اَمہِ سۭتۍ چھُ گژھان اِنسانَس۔ حبن ووٚننَس، مطلب، ژےٚ چھے ژَکھ کھٔژمٕژ۔ خۄجہِ اوس وُنہِ جواب سونٛچٲنی۔ وُنہِ اوس خۄجہِ جواب سونٛچٲنی زِ حبہٕ گوٚو یاشاہ کٔرِتھ تھوٚد ؤتھِتھ۔ سُہ ووٚتھ یِتھسٕے، یِتھ پٲٹھۍ أمۍ ہُمِس نَبہٕ نہِ وِزِ یکدم اوس خۄجہِ گوٚمُت کھڑا، یِتھَے پٲٹھۍ ووٚتھ وٕنکٮ۪س حبہٕ۔ سُہ ووٚتھ تھوٚد، کیٛاہ چھِ اَتھ وَنان، تہٕ یاشاہ کٔرِتھ ووٚتھ سُہ تھوٚد۔ کُس حض؟ حبہٕ۔ حبہٕ کٔمِس سۭتۍ چھُ وٕنکٮ۪س؟ بادشاہَس یا خۄجہِ صٲبَس سۭتۍ۔ چندٕ منٛز کوٚڑُن کھوٗر، مطلب بلیڈ، یُس نٲیدَس نِش تہِ چھُ آسان، تہٕ ژٔٹٕن پِتھارِ نیٖنَس نَس ژٔٹِتھ۔ خۄجَس روٗز بٕتھِس پٮ۪ٹھ نستہِ پھپھٕج تہٕ بس، اَتہِ کیٛاہ روٗز وۄنۍ خۄجَس؟ خۄجَس آیہِ، وٕچھ حض لاسٹَس پٮ۪ٹھ کیٛاہ وٕچھِ۔ چندٕ منٛز کوٚڑُن کھوٗر تہٕ تھپہِ تھارٕ نیٖنَس نَس ژٔٹِتھ۔ ہُہ حبہٕ ووٚتھ یاشا کٔرِتھ، تٔمۍ کٔڑ چَندٕ منٛز یِہوٚے چیٖز، اوزار، تہٕ ژٔٹٕن أمِس خۄجَس أتھی نَس۔ خۄجَس روٗز، وۄنۍ کیٛاہ روٗز خۄجَس بٕتھِس پٮ۪ٹھ؟ خٲلی نَستہِ پھپھٕج، نَس چھَنہٕ کُنی۔ بچو، وۄمید چھم تۄہہِ آسیو یہِ سبق سمجھ آمُت۔ اگر تۄہہِ اَتھ منٛز کانٛہہ کنفیوٗجن چھُ، تُہۍ کٔرِو کمنٹ۔ تُہنٛدِ موٗجوٗب ہٮ۪کہٕ بہٕ بیٚیہِ اَتھ ایکسپلینیشن دِتھ۔ مےٚ دیُت وۄنۍ، اگر تُہۍ یژھان چھِو، بہٕ ہٮ۪کہٕ بیٚکِس لینگویج منٛز تہِ سمجھٲیِتھ، یَتھ منٛز تُہۍ کمفرٹیبل چھِو۔ تُہۍ ؤنِو مےٚ، اِنگلِشَس منٛز ہیٚچھوا یا اردوٗ پٲٹھۍ ہیٚچھوا، تُہۍ ؤنِو مےٚ کمنٹن منٛز۔ وۄمید چھم تۄہہِ آسیو یہِ سبق واریاہ پسنٛد آمُت۔ انشاء اللہ کھالو أسۍ ییٚمِکۍ سوالات جوابات تہِ جلدی۔ بیٚیہِ چھِ یَتھ الفاظ معنی، تِم تہِ کھالو أسۍ انشاء اللہ نیکسٹ ویٖڈیوَس منٛز۔ یہِ بنیو بوٚڑ ویٖڈیو، یہِ وٕچھزیو اَصٕل پٲٹھۍ۔ بیٚیہِ چھو سٲنۍ چینل، اَتھ ٲسۍزیو شِیر کران اَصٕل پٲٹھۍ باقین دوستن سۭتۍ سُہ، تِکیٛازِ تِم تہِ ہیٚچھن کینٛہہ نَتہٕ کینٛہہ۔ مےٚ چھِ پَے کٲشُر چھُ أزکٮ۪ن بَچَن واریاہ مُشکِل گژھان سبقَس منٛز، تِکیٛازِ یہِ چھُ وٕنکیٚس سبق اَکھ، سبجکٹ اَکھ، مگر کٲنٛسہِ چھُنہٕ آسان بَچپَن پٮ۪ٹھَے ہیٚوچھمُت۔ وۄنۍ وٕنکیٚس گژھِ تۄہہِ اَمہِ سۭتۍ ہیٚلٕپ۔ چلو، فی امان اللہ۔